بسم الله الرحمن الرحيم. الحمد لله رب العالمين والعاقبة للمتقين. والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ اَکہِ لَٹہِ چھُس شُکُر اَنان پنٛنِس پروردگارِ عالمیٖنَس کُن بجا۔ بیٚیہِ کینٛہہ مسٲیِل کَرو تُہٕنٛدِس خدمتَس منٛز بیان، یُس زَن بحث چھُ چَلان قرات نمازِ منٛز چھُ سورہ حمد، سورہ توحید گۄڈٕنِچہِ تہٕ دوٚیمہِ رکٲژ منٛز یِوان ادا کرنہٕ۔ ترٛیٚیِمہِ تہٕ ژوٗرمہِ رکٲژ منٛز چھُ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ پتہٕ کوٚر اَسہِ یہِ بیان کہِ پانٛژو وقتو منٛز چھُ کُنہِ نتہٕ کُنہِ رکٲژ منٛز سورہ قل ہو اللہ احدٕچ تلاوت بہرحال کرٕنۍ۔ اگر نہٕ کرو، نماز چھنہٕ بٲطِل، مگر مکروہاتن منٛز چھُ۔ کیازِ مکروہ چھُنہٕ وُنہِ سانٮ۪ن کینٛژن عزیٖزن سمجھِ یِوان۔ اکثر چھِ سوال کران، نہ حظ فوٹو آسہِ تہٕ مکروہ کیٛاہ حظ، تیٚلہِ چھَنہٕ حظ نمازٕے پرٕنۍ؟ نہ، نماز پٔرِو، مےٚ ووٚن نہٕ نماز چھِ بٲطِل، نماز چھِ صحیح۔ یتھ گرس منٛز فوٹو آسہِ، یتھ کمرس منٛز فوٹو آسہِ، یا یتھ کچنس منٛز نار آسہِ دزان، نماز پرٕنۍ چھِ مکروہ، نماز چھنہٕ بٲطِل، نماز چھِ صحیح، نماز چھُنہٕ کٕہٕنۍ مُشکِل۔ اگر وۄنۍ ثواب چھُس اکھ ہنا گژھان کم پہمتھ، کٲشِر پٲٹھۍ ونو یہِ ترجمہٕ تاکہِ سمجھو تُہۍ، اگر 10 ثواب ٲسۍ أکِس رکٲژ، نوے چھِس یِوان، أتھۍ چھِ ونان مکروہات۔ اگر وۄنۍ انسانس فوٹو آسہِ، اتھ ہٮ۪کو پردٕ تہِ ترٲوِتھ، اتھ چھُنہٕ مُشکِل کِہیٖنۍ۔ یِتھے پٲٹھۍ چھُ سورہ قل ہو اللہ احد چھُ پانٛژو وقتو منٛزٕ أکِس رکٲژ سورہ قل ہو اللہ احد، سورہ حمد پتہٕ تلاوت کرُن۔ دوٚیمٮ۪ن دۄن رکٲژن منٛز چھُ انسانس اختیار، سورہ حمد پٔرتن یا سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبرٕچ تلاوت کٔرتن دوٚیمٮ۪ن دۄن رکٲژن منٛز۔ اگر وۄنۍ کٲنٛسہِ شخصس یہِ شک چھُ، بہٕ چھُس ظاہر ترٛیٚیِم رکعت پران، أمۍ پوٚر گۄڈٕنِچے، أمِس چھِ گۄڈٕنِچے رکعت، خبر کتھ عالمس چھُ، أمۍ لوگ پرُن سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ أتھۍ منٛز گوٚو متوجہ، ہے، بٕے چھُس گۄڈٕنِچے رکعت، بہٕ کیٛاہ چھُس ترٛیٚیِمہِ رکعت ہٕنٛز ذِکر پران؟ فرماوان علماء، یہِ کرِ اتھ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ أتھی رہا تہٕ سورہ حمد تہٕ بیٛاکھ سورہ پرِ۔ وۄنۍ اگر یِہوٚے أمۍ چھُ پوٚرمُت سبحان اللہ والحمد للہ، أمِس چھُ شک، بہٕ چھُس پران ظاہر ترٛیٚیِم رکعت، مگر أمۍ چھُ پوٚرمُت، مگر یہِ چھُ ووٚتھمُت رکوعس، رکوعس منٛز چھُ پران سبحان ربی العظیم و بحمدہ، أمِس پیوٚو یاد۔ فرماوان علماء، یہِ ہیٚکہِ نہٕ واپس پھِرِتھ، أمۍ سٕنٛز نماز چھِ صحیح، یہِ دِیِن ادامہٕ۔ یا رکوعس منٛز نہٕ کینٛہہ، رکوع پٮ۪ٹھ ووٚتھ تھوٚد، کٔرٕن سمع اللہ لمن حمدہ، أتھی پیوٚس یاد، تہٕ مےٚ نے سورہ حمد تہٕ سورہ توحید پوٚرُے نہٕ، مےٚ چھُ تَمہِ بدل سُہ، یہِ ہسا یہِ تسبیح پوٚرمُت، سبحان اللہ والحمد للہ، علماء لیکھان، نہ، یہِ دِیِن نماز ادامہٕ، أمۍ سٕنٛز نماز چھِ صحیح، اَتھ چھُنہٕ کانٛہہ مُشکِل۔ وۄنۍ چھُ بیٛاکھ سوالہ، اگر وۄنۍ اِنسانَن سورہ حمد ترٛیٚیِمہِ یا ژوٗرمہِ رکٲژ، یہِ چھُ پران، أمِس اوس پرُن سبحان اللہ والحمد، أمِس چھُ ذہنَس منٛز، بہٕ پرٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، أمِس ژوٚل سورہ حمد نیٖرِتھ، أمۍ لوگ سورہ حمدٕچ تلاوت کرٕنۍ۔ فرماوان، اگر أمِس قصد اوس سبحان اللہ والحمد للہ، تیٚلہِ کرِ سورہ حمد أتھی رہا تہٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر پرِ۔ اگر وۄنۍ أمِس ذہنس منٛز اوس، نہ، بہٕ پرٕ ترٛیٚیِمہِ تہٕ ژوٗرمہِ رکٲژ تہِ سورہ حمد، تتھ کوٚرُم عرض، تتھ چھُنہٕ بسم اللہ تہِ بڑِ پرُن کینٛہہ ترٛیٚیِمہِ تہٕ ژوٗرمہِ رکٲژ، تتھ چھُنہٕ سورہ قل ہو اللہ کانٛہہ تہِ سورہ پرُن، صرف سورہ حمد ولا الضالینس تام تہِ یوتن ہٮ۪کو پٔرِتھ ترٛیٚیِمہِ ژوٗرمہِ رکٲژ۔ اگر وۄنۍ کٲنٛسہِ چھُ ارادٕ، نہ، بہٕ پرٕ سورہ حمد، أمِس ژوٚل زیٚوِ پٮ۪ٹھ نیٖرِتھ سبحان اللہ والحمد للہ، فرماوان علماء، یہِ ہیٚکہِ سبحان اللہ والحمد للہ رہا کٔرِتھ، یہِ ہیٚکہِ سورہ حمدٕچ یٲژَن تلاوت کٔرِتھ۔ وۄنۍ چھِ أتی کینٛہہ مُستحبات چھِ اَتھ نٮ۪مازِ منٛز، چھِ مُستحبات۔ یعنی رکٲژ اگر سورہ حمد اِنسان گۄڈٕنِچ رکٲژ منٛز شروٗع چھُ کرُن سورہ حمد سۭتی، أمِس چھُ مُستحب گۄڈٕ اعوذ باللہ من الشیطان الرجیم، یہِ چھُس مُستحباتن منٛز گۄڈٕنٮ۪تھ تلاوت کرُن۔ بیٚیہِ چھُ نٮ۪مازِ پیشنہٕ تہٕ دِگرٕ باپتھ سورہ حمدس، یُس زن بسم اللہ الرحمن الرحیم چھُ، یہِ چھُ بڑِ پرُن پیشن دِگرس، کیازِ پیشن دِگرٕچ قرات چھِ وٲجِب لۄتہِ پرٕنۍ۔ اگر کانٛہہ عمدن یہِ بڑِ پرِ، نٮ۪ماز تٔمۍ سٕنٛز چھِ بٲطِل، مگر بسم اللہ الرحمن الرحیم چھُ نٮ۪مازِ پیشن دِگرس منٛز تہِ بڑِ پرُن مُستحباتو منٛزٕ۔ ترٛیٚیِم چھُ مُستحب یِمن دۄن رکٲژن منٛز، گۄڈٕنِچن خواہ ژٕ نٮ۪مازِ شام آسہِ یا کھۄفتن آسہِ یا صبح آسہِ یا پیشن دِگر آسہِ، یہِ گژھِ یُن ژٔٹۍ ژٔٹۍ پرنہٕ، یعنی آیہِ پتہٕ آیہِ، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم، یعنی ژٔٹۍ ژٔٹۍ پرُن چھُ مستحباتن منٛز۔ یہِ گژھِ نہٕ اکے شاہ پرُن، بسم اللہ الرحمن الرحیم، الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، نہ، یہِ نماز چھنہٕ صحیح۔ بلکہ مستحباتن منٛز چھُ ژٔٹۍ ژٔٹۍ پرُن، آیہِ پتہٕ آیہِ پرُن۔ بیٚیہِ چھُ ییٚمہِ ساتہٕ سورہ حمد انسان پرِ، امہِ کِس معنہس کُن توجہ کرُن چھُ مستحباتن منٛز۔ بیٚیہِ کیٛاہ سا چھُ، ییٚمہِ ساتہٕ یہِ انسان نماز شروع کرِ، تمام نمازن منٛز یِم تہِ نمازٕ چھِ، دُ رکعتی چھِ یا ژُ رکعتی چھِ، گۄڈنِچن تمامن، گۄڈنِچہِ رکعژ ہٕنٛزن تمامن نمازن منٛز چھُ مستحب سورہ حمد پتہٕ سورہ انا انزلناہٕچ تلاوت کرِ۔ یہِ چھِ تمامن نمازن منٛز مستحباتن منٛز۔ بیٚیہِ چھُ دوٚیمہِ رکعژ منٛز پتہٕ پرُن سورہ قل ہو اللہ احد، یہِ چھُ مستحباتن منٛز۔ وۄنۍ اگر انسان کانٛہہ نمازِ جماعتس منٛز آسہِ، امامس پتہٕ کوٚرُن اقتدا یا فرادا پٔرٕن نماز، یُتھُے یہِ ووت ولا الضالین، امہِ ساتہٕ چھُ مستحب پرُن الحمد للہ رب العالمین۔ سنی برادری چھِ امہِ ساتہٕ پران آمین۔ سانہِ فقہٕ موٗجوٗبن چھُنہٕ صحیح۔ سانہِ فقہٕ موٗجوٗبن اگر کانٛہہ امہِ ساتہٕ آمین پرِ، سانہِ فقہٕ موٗجوٗبن چھِ نماز بٲطل۔ بلکہ یہِ گژھِ امہِ ساتہٕ پرُن، امام ووت ولا الضالینس نِش، امامس چھُ مستحب یہِ پرِ الحمد للہ رب العالمین۔ خواہ یہِ فرادا ٲسۍتن نماز پران، امہِ ساتہٕ تہِ ہیٚکہِ پٔرِتھ یہِ الحمد للہ رب العالمین، پتہٕ پرِ سورہ قل ہو اللہ احد پرِ یا کانٛہہ تہِ سورہ۔ سورہ حمد پتہٕ ولا الضالینس تام واتنہٕ پتہٕ، خواہ یہِ جماعت امام ٲسۍتن پران یا فرادا ٲسۍتن پران، مستحباتن منٛز چھُ الحمد للہ رب العالمین پرُن۔ بیٚیہِ چھُ مستحب ییٚمہِ ساتہٕ سورہ قل ہو اللہ احدٕچ تلاوت کرِ دوٚیمہِ رکعژ منٛز، امہِ پتہٕ چھُ پرُن مستحب کذالک اللہ ربی کذالک اللہ ربنا، ربنا نہٕ کینٛہہ، ربنا۔ کیازِ اکثر وٕچھم پران ربنا، سُہ چھُ غلط، ربنا، کذالک اللہ ربنا۔ اتھ چھُ پیش دیُن، تیٚلہِ چھُ صحیح۔ یا کذالک اللہ ربی، یہِ چھُ مستحباتن منٛز۔ پتہٕ اگر انسان، اگر نہٕ یِم چیٖز پرِ تہِ، نمازِ چھُنہٕ کانٛہہ مُشکلات۔ یِم کٔرِم مستحبات یِم زن قراتس منٛز چھِ۔ بیٛاکھ چھُ وٲجباتو منٛز ذِکِر پرٕنۍ۔ یہِ ذِکِر چھےٚ یِوان پرنہٕ رکوعس پٮ۪ٹھ تہِ تہٕ سجدس پٮ۪ٹھ تہِ۔ ہاں، اتٮ۪تھ چھُ اختیار انسانس سبحان اللہ، سبحان اللہ، سبحان اللہ ترٛیٚیہِ لٹہِ پرُن چھُ وٲجِب، نتہٕ چھُ اکہِ لٹہِ پرُن سبحان ربی العظیم و بحمدہ، سجدس پٮ۪ٹھ چھُ پرُن سبحان ربی الاعلی و بحمدہ۔ اکہِ اکہِ لٹہِ چھُ وٲجِب، ترٛیٚیہِ ترٛیٚیہِ لٹہِ چھُ آمُت تاکید کرنہٕ۔ مستحباتن منٛز چھُ ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ یا ستہِ لٹہِ پرُن۔ انشاءاللہ یہِ روزو بیان کران۔ یِمو وٲجباتو منٛز چھُ اکھ رکوع۔ رکوع چھُ ارکانو منٛز۔ اَسہِ کوٚر، مگر رکوع کیٛاہ سا گوٚو؟ رکوع گوٚو انسان گژھِ تیوٗت نَمُن، یِم اَتھٕ زٕ گژھن کوٹھۍ آنٛچن پٮ۪ٹھ واتٕنۍ۔ اَتھ چھِ وَنان رکوع۔ یہِ چھُنہٕ ضروٗری سورُے کمبر گژھِ وَسُن، نہ، تیوٗت ژھُن گژھِ نَمُن، اَتھٕ زٕ گژھن واتٕنۍ کوٹھۍ آنٛچن پٮ۪ٹھ، أتھۍ چھِ وَنان رکوع۔ مگر اَتھ رکوعس منٛز چھُ خم گژھُن، یہِ زَن اَسہِ بیان کوٚر، تیوٗت کمر نٔمراوُن، یُتھ زَن اَتھٕ واتن کوٹھۍ آنٛچن تانٮ۪تھ۔ دوٚیِم چھِ اَتھ منٛز وٲجِب ذِکِر پَرٕنۍ۔ ژٕ ترٛیٚیہِ لٹہِ پَر تہٕ سبحان اللہ، سبحان اللہ، سبحان اللہ، یا اللہم صل علی محمد و آل محمد پَر تہٕ، یا سبحان ربی العظیم و بحمدہ پَر تہٕ۔ یہِ چھُے ژےٚ پانَس اختیار۔ مگر اَمہِ ساتہٕ یہِ ذِکِر پَرنہٕ وِزِ گژھِ چون بدن بڑٕ آرام آسُن۔ نتہٕ آسکھ ژٕ ونان، ہاں، قل ہو اللہ احد مۄکلوو تہٕ ووٚتھُکھ سیوٚدُے رکوعس، رکوعس سۭتۍ سۭتی وُنہِ چھُکھ ژٕ وسٲنی تہٕ ژےٚ ٲس یتھ ذِکِر تہِ مۄکلٲومٕژ۔ نہ، بدن گژھِ ٹھٔہرُن۔ علماء چھِ لیکھان، اکھ شاہ گژھِ گۄڈٕ ترٛاوُن، ییٚلہِ باسیو سکوٗن گوٚو بدنس، ادٕ گژھِ پرُن سبحان اللہ، سبحان اللہ، سبحان اللہ، یا سبحان ربی العظیم و بحمدہ۔ پتہٕ گژھِ اکھ شاہ ترٛاوُن، ادٕ گژھِ وۄتھُن پتہٕ سمع اللہ لمن حمدہ، گژھِ پتہٕ تھوٚد ؤتھِتھ، استاد قیام کٔرِتھ گژھِ پتہٕ پرُن سمع اللہ لمن حمدہ، اللہ اکبر، پتہٕ گژھِ وسُن سجدس۔ ولی متاسفانہ بعضے چھِ ذِکِر تھوٚد وۄتھان وۄتھان پران۔ وُنہِ چھِ آسان رکوعس وسان یا وسان وسٲنی لاگان ذِکِر پرٕنۍ، وُنہِ چھُ آسان بدنس آرام گژھان، یہِ نٮ۪ماز چھِ بٲطِل۔ یا ذِکِر رکوعس تھوٚد وۄتھان وۄتھان تہِ چھِ وُنہِ أڑۍ آسان پرٲنی، سبحان ربی العظیم و بحمدہ چھِ ونان برابر تھوٚد ؤتھِتھ، دپان یہِ نٮ۪ماز تہِ چھِ علماء بٲطِل، یہِ چھَنہٕ نٮ۪ماز صحیح۔ بلکہِ رکوع پتہٕ گژھِ انسان استاد روزُن، تمہِ پتہٕ گژھِ ونُن سمع اللہ لمن حمدہ، اللہ اکبر۔ ییٚمہِ ساتہٕ یہِ بدنس رکوعس منٛز بدن آرام آسہِ، ادٕ گژھِ یہِ ذِکِر پرٕنۍ۔ عرض کوٚرُم، ذِکِر چھِ دۄیہِ قٕسمہِ، یا چھُ پرُن سبحان اللہ ترٛیٚیہِ لٹہِ، یا چھُ پرُن کم سے کم اکہِ لٹہِ سبحان ربی العظیم و بحمدہ۔ فرماوان، اتھ ذِکرِ وِزِ گژھِ آسُن انسان سُنٛد بدن آرام۔ عمداً اگر أمۍ یہِ ذِکِر پوٚر، یہِ ہسا یہِ، حرکتس منٛز، دپان یہِ نٮ۪ماز چھےٚ بٲطِل۔ یا رکوعس تھوٚد وۄتھنہٕ پتہٕ پتہٕ اوس یہِ وُنہِ ذِکرے پران، نٮ۪ماز چھےٚ بٲطِل۔ فرماوان، امہِ پتہٕ چھُ انسانس ییٚمہِ ساتہٕ یہِ رکوع کرِ، رکوع کرنہٕ پتہٕ تھوٚد وۄتھِ، استاد کرِ، امہِ پتہٕ گژھِ قیام، پتہٕ گژھِ سجدس وسُن۔ اگر وۄنۍ سجدس انسان ووٚتھ، وُنہِ چھُ سجدس پٮ۪ٹھ واتنٕے، أمۍ ٲس نٮ۪صٕف ذِکِر مۄکلٲومٕژ پٔرِتھ، فرماوان، یہِ نٮ۪ماز چھےٚ بٲطِل۔ نہ، سجدس پٮ۪ٹھ بِہُن، سجدس پٮ۪ٹھ گژھن ستھ بند لگٕنۍ۔ ستھ بند لگٕنۍ، ییٚلہِ شاہ ٹھٔہرِ، ادٕ گژھِ پرُن سبحان ربی الاعلیٰ و بحمدہ، یا ترٛیٚیہِ لٹہِ پرُن سبحان اللہ، سبحان اللہ، سبحان اللہ، یا اللہم صل علی محمد و آل محمد۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے اگر تۄہہِ عزیٖزن ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ ویٖڈیو شیئر کرُن۔ شیئر کرنس سۭتۍ چھِ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرُن تہٕ سۭتۍ سۭتۍ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ سۭتۍ سۭتۍ چھِ یِوان عزیٖزن درخواست کرنہٕ کہِ اگر کٲنٛسہِ سوال آسہِ کرُن، سُہ گژھِ یوٗٹیوٗب چینل احکامِ دیٖنس پٮ۪ٹھ یِتھ تَتَتھ سوال کرُن، کیونکہِ یَتَتھ چھِنہٕ أسۍ ہٮ۪کان سارنٕے ہٕنٛدۍ کومٮ۪نٛٹ پٔرِتھ کِہیٖنۍ تہٕ سارنٕے ہٕنٛدٮ۪ن سوالن چھِنہٕ ہٮ۪کان جواب تہِ مِلِتھ کِہیٖنۍ۔ لہذا تَتَس یُس تہِ یی، سُہ کرِ پنُن سوال، انشاءاللہ تٔمۍ سٕنٛدِس سوالس میلہِ جواب۔ والسلام۔